السلام علیکم ٹاٹھیو بچو، وۄمید چھم کہِ تُہۍ سٲلِم ٲسِو ٹھیٖک۔ تہٕ أزکِس یتھ ویڈیوس منٛز أسۍ کرو ڈِسکس مانسرٕکۍ کوسچن تہٕ آنسر۔ مانسر چھُ سبق نمبر 9، یہِ چھُ 8تھ کلاسٕچ کٲشِر۔ تہٕ گۄڈٕ ہیٚچھو أسۍ یِم وۄکھٕ الفاظ چھِ یا کہِ مُشکِل الفاظ چھِ، تِمن کرو سہل پٲٹھۍ ترجمہٕ۔ تَمہِ پتہٕ کرو أسۍ کوسچن تہٕ آنسر۔ تہٕ چلو شروع کرتے ہیں بچو۔ گۄڈٕنیُک چھُ ژھپہِ ژھارس، انہِ ژھٮ۪پر گِنٛدُن۔ ٹھیٖک چھا؟ ڈمکہٕ دِوان، ڈمکہٕ دِوان کتھ چھِ وَنان؟ ڈنٛجہِ دِتھ آبس تلہٕ روزان۔ ٹھیٖک چھا؟ رٔج، رٔج چھِ وَنان لوٗکن ہُنٛد ژھپنہٕ روٚس یُن گژھُن۔ ہراس چھِ وَنان احتیاط تہٕ کھوژُن۔ اگر وٕچھو یہِ لفظ، اگر انگریزی پٲٹھۍ وٕچھو تہٕ یہِ چھِ بالکل اَمیُک اپوزِٹ گژھان، ٹھیٖک چھا؟ پناہ گاہ، چھپن جاے، حفاظتہٕ سان روزنٕچ جاے۔ مۄنہِ موٚر، اکھ جانور۔ یہِ وٕچھزیو، یہِ چھُ مۄنہِ موٚر، یَتھ چھِ وَنان، یہِ چھُ أکہِ قٕسمُک جانور اکھ۔ وۄنۍ چھُ جواب لیکھِو۔ تہٕ گۄڈٕنیُک پارٹ چھِ یِم سوال نمبر دوٚیِمُک۔ مانسر کوتاہ دوٗر چھُ جوٚمہِ پٮ۪ٹھ؟ اَمیُک جواب چھُ، مانسر چھُ جوٚمہِ شہرٕ پٮ۪ٹھ 59 کِلومیٖٹر دوٗر۔ سوال نمبر 2 چھُ، یا کہ پارٹ نمبر 2 ؤنِو، پتھ کال کیٛازِ اوس اتھ علاقس ناو؟ تہٕ ییٚمیُک جواب چھُ، پتھ کال چھُ اتھ علاقس نیٖل پوٗر ناو اوسمُت۔ اَمیُک پتہٕ چھِ ترٛیٚیِم پارٹ۔ سوال چھِ، مانسرٕچ مذہبی اہمیت کیٛاہ چھُ؟ تہٕ ییٚمیُک جواب چھُ، مانسر چھُ ہندو مذہب کہِ عقیٖدٕ مُطٲبِق واریاہ مذہبی اہمیت تھاوان۔ اتھ سرس أنٛدۍ پٔکۍ چھِ کینٛہہ پرٛٲنۍ مندر تہٕ اتہِ چھُ بٔڑ مٲلہٕ لگان۔ عقیٖدت مند چھِ نژان، گٮ۪وان تہٕ پوٗزا کران۔ یہِ چھِ پوٗزا کران، یَتھ أسۍ کٲشِر پٲٹھۍ، مطلب، عام لینٛگویج منٛز چھِ وَنان پوٗزا کران۔ سرس أنٛدۍ أنٛدۍ پکان چھُ تازٕ خانٛدر والٮ۪ن ہٕنٛد خٲطرٕ رُت شُگن ماننہٕ یِوان۔ اَمہِ پتہٕ چھِ بیٛاکھ سوال، مۄنہِ مَرٮ۪ن ہٕنٛدِس پناہ گاہس منٛز کم کم جاناوار چھِ رچھنہٕ یِوان؟ تہٕ ییٚمیُک جواب چھُ، مۄنہِ مَرٮ۪ن ہٕنٛدۍ یا مۄنہِ مَرٮ۪ن ہٕنٛدِس پناہ گاہس منٛز چھُ مور، تیتر تہٕ باقی جاناوار رچھنہٕ یِوان۔ اَمہِ پتہٕ چھِ بیٛاکھ سوال، سوال نمبر 3، ہاوُت صفت، یَتھ ایڈجیکٹِو اِنگلِش پٲٹھۍ وَنان چھِ، چھُ سُہ لفظ یُس کُنہِ ناوتِک، یعنی ناوُن، یَتھ اسم وَنان چھِ اُردو پٲٹھۍ، ٹھیٖک چھا، تہٕ اِشارٕ ناوتِک اسمِ اِشارٕ صفت بیان کرِ۔ مثلاً، رٕژ کِتاب، وۄزُل گُلاب، گاٹھِل ژوٗر تہٕ دیانت دار نفر، رٕژ، وۄزُل، گاٹُل تہٕ دیانت دار، یِم سٲری چھِ باوٕتۍ۔ ٹھیٖک چھا؟ وۄنۍ ژٲرِو یِمو لفظو منٛز باوٕتۍ۔ گۄڈٕ چھِ الفاظ دِتھ، تَمہِ پتہٕ چھِ اَسہِ باوَتھ وٕچھِنۍ۔ ٹھیٖک چھا؟ مٲرۍ مُنٛدرَس، یہِ چھِ مٲرۍ مُنٛدسَر، سوری، یہِ چھِ مٲرۍ۔ گۄڈٕنیُک چھِ مٲرۍ مُنٛدسَر، تہٕ مٲرۍ مُنٛد چھِ یَتھ منٛز باوٕتۍ۔ دوٚیِم چھِ پُرسکوٗن جاے، تہٕ پُرسکوٗن چھِ ایڈجیکٹِو یا کہِ باوُت وَنو أسۍ۔ سدٕ بہار کُلۍ، سدٕ بہار چھِ باوٕتۍ تہٕ کُل چھِ ناوُن۔ جان لڑکہٕ، تہٕ جان گوٚو اَمیُک ایڈجیکٹِو۔ اَمہِ پتہٕ چھِ بَجہِ گاڑِ، بَجہِ گوٚو اَمہِ منٛز باوُت، ٹھیٖک چھا؟ تہٕ گاڑِ چھُ ناوُن۔ گاٹُل ژوٗر، تہٕ گاٹُل چھُ یَتھ باوُت۔ منحوٗس شکل، تہٕ منحوٗس چھُ یَتھ باوُت۔ اَمہِ پتہٕ چھِ بیٛاکھ سوال اکھ، نُمن لفظن دِیِو متضاد۔ متضاد چھِ وَنان یعنی کہِ ضد، ٹھیٖک چھا؟ ضدُک یہِ چھُ جمع۔ گۄڈٕنیُک چھُ زیوٗٹھ، زیوٗٹھَس چھِ ژھوٚٹ یِوان ضد۔ ہیُژ، موٚکُر، ہیوٗس، یہِ چھُ ہیوٗس موٚکُر۔ دۄہَس راتَس، زیادٕ کم گاہے ہمیشہٕ۔ اَمہِ پتہٕ چھِ خٲلی جاے بٔرِو۔ محل خانَس نکھٕ چھے بیٛاکھ مندر۔ یہِ چھِ محل خانَس نکھٕ چھے بیٛاکھ مندر، یعنی کہِ نزدیٖک چھُ، ٹھیٖک چھا؟ یا پٮ۪ٹھ کَنۍ چھُ بیٛاکھ مندر، أسۍ وَنو یِتھ کٔنۍ۔ اکثر سٲلٲنی چھِ دۄہَے وٕنہِ اَتہِ نیران۔ اَمہِ پتہٕ چھِ بیٛاکھ، عقیٖدت مند چھِ گٮ۪وان، گِنٛدان تہٕ پوٗزا کران۔ مانسر چھُ اکثر۔ تہٕ یِتھ کٔنۍ سون یہِ چیپٹر چھُ گژھان ییٚتٮ۪تھ مُکمل۔ سَمکھو بیٚکِس ویٖڈیوَس منٛز۔ توٚتامَتھ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔